السلام علیکم۔ راتھ ووٚننم زنانہِ، "ژٕ کوتاہ مےٚ سۭتۍ محبت کران؟" بہٕ اوسُس یورٕ سیوٚدُے، دوٚپمَس، "یوٗتاہ شاہ جہان اوس کران۔" میٛانہِ زنانہِ یورٕ زبردست علم، تٔمِس سورُے ہسٹری پاے۔ دوٚپنم، "ہتا شاہ جہانن ہا بنوو پننہِ زنانہِ ممتاز باپتھ تاج محل، ژےٚ کیٛاہ کوٚرُتھ میٛانہِ باپتھ؟" مےٚ دوٚپمَس یورٕ سیوٚدُے، دوٚپمَس، "ہتے مےٚ تہِ چھِ تھٲومٕتۍ زٔمیٖنَس 5 کنال ہٮ۪تھ، بہٕ چھُس چانے مرنُک انتظار کران۔" یہِ کَتھ آیہِ میٛانہِ زنانہِ تھوڑا لیٹ پہمتھ سمجھ، تیٖتِس کالَس گوس بہٕ ژَلنَس منٛز کامیاب۔ کتنے تیجسوی لوگ ہیں ہمارے پاس، کتنے شاندار وچار رکھتے ہیں۔ السلام علیکم۔ ہتہٕ سا دوستو، کیٛاہ وَنو بہٕ؟ راتھ گٔیاس بہٕ ناشتہٕ شہیٖد۔ وۄنۍ دٔپِو تُہۍ کِتھ پٲٹھۍ؟ بہٕ گٔیاس راتھ دُکاندارَس نِش ناشتہٕ پٔرۍ جورا اَننہِ۔ تہٕ یُتھُے بہٕ تٔمِس نِش ووتُس، تہٕ مےٚ دوٚپ تٔمِس، دوٚپمَس، "دُکاندار انکل، تۄہہِ چھا سُہ کرٛیٖم، ییٚمہِ سۭتۍ بُتھ چھُ سفید گژھان؟" دوٚپُن، "آ بیٹا، چھِ ہاے، ژےٚ کوتاہ چھُے نیُن؟" ہتا مےٚ نہ چھُنہٕ کرٛیٖم ضوٚرَتھ کینٛہہ۔ دوٚپمَے، دۄہَے دۄہَے ٲسۍ زِ مَتھان سُہ کرٛیٖم پنٛنِس بُتھِس۔ ییٚلہِ بہٕ چٲنۍ شکل چھُس وٕچھان، ہتا مےٚ چھُ گژھان دِلَس یِہوٚے گھبراہٹ ہِش۔ مےٚ چھُنہٕ تَران سَمجھی دُکاندارَس کیٛاہ شرارہ کھوٚت، چٲرۍ جہلا کھوٚت۔ تٔمۍ تُجاو پرمان، دِژیانَم دٲرِتھ ڈٮ۪کَس۔ اَدٕ سا گٔیاس نہ سا بہٕ ناشتہٕ شہیٖد، اَدٕ سا بہٕ نیرو، بیٚہو رۄبَس حوالہٕ۔ السلام علیکم۔ ہتہٕ سا، راتھ اوسُس بہٕ اَکہِ گلی کِنۍ پکان، اَتہِ وُچھ مےٚ مولویا اکھ فِلم وٕچھان زبردست اندازس منٛز۔ مےٚ کھوٚت زبردست شرارت تہٕ گوٚوُس مولویَس نِش۔ دوٚپمَس، "ہے مولوی صٲب، ژٕ اوسُکھ اَسہِ راتھ واز پران، فِلم وٕچھِنۍ چھےٚ گُناہ، اَز ہے ژٕ پانہٕ چھُکھ وٕچھان؟" دوٚپُن، "فِلم وٕچھِنۍ چھےٚ تٔمِس گُناہ یُس محبتہٕ چو نظرو یہِ فِلم وٕچھِ۔ بہٕ چھُس وٕچھان یہِ فِلم نفرت چو نظرو۔" بہٕ گوس تَتہِ کنفیوٗز، یہِ نفرتٕچ نظر کیٛاہ گٔے، محبتٕچ نظر کیٛاہ گٔے؟ اگر تۄہہِ چھُو نا پَے، کٔرِو جلدی جلدی کومٮ۪نٛٹ، مےٚ تہِ ژَلہِ ہے یہِ کنفیوٗجن۔ اَدٕ بِہِو رۄبَس حوالہٕ، السلام علیکم۔ السلام علیکم، یہِ چھِ حظ ہوٹل کُکو کُکو کُکو؟ وعلیکم السلام، آ جناب۔ لیکھتو تیٚلہِ آرڈر، برگر پانٛژھ۔ ٹھیٖک۔ بِریانی ڈَبہٕ پانٛژھ شےٚ۔ آ جناب۔ بیٚیہِ سوٗزِو یِم بٔڑۍ پیٖزا ژور۔ اہن حظ۔ ہے، بیٚیہِ حظ سوٗزِو اَتھ سۭتۍ کوک بوتلہٕ پانٛژھ شےٚ۔ اَہن سا، یہِ گژھِ نا سورُے پَتہٕ شرٛپُن۔ سر، یہِ کٔمۍ سٕنٛدِس ناوَس چھُ اَسہِ سوزُن اور؟ ہے، سوز سا خۄدا صٲبنِس ناوَس پٮ۪ٹھ۔ ہے، خلق ہا چھِ بیٚچھان کٹورن منٛز، ژےٚ لوٚگُتھ اَتٮ۪تھ آن لاین بیٚچھُن، سیوٚدُے ؤنۍ زِ بہٕ چھُس بیٚچھُن، نیر کٲمہ کر کٔرۍ زِ۔ السلام علیکم۔ ہتہٕ سا راتھ گوٚو عجیٖب معاملہٕ۔ پُلیٖسَس چھِ چلان بھرتی تہٕ اَپٲرۍ آو اوٚن تہٕ ووٚنُن، "مےٚ تہِ چھُ گژھُن پُلیٖسَس منٛز بھرتی۔" تہٕ یورٕ ووٚتھُس آفیسر، دوٚپنَس، "ہتا سا، ژٕ ہے اوٚن چھُکھ، ژٕ کیٛاہ ہٮ۪کَکھ کٔرِتھ؟" یورٕ ووٚتھُس اوٚن، دوٚپنَس، "بہٕ ہسا ہیٚکہٕ کٔرِتھ اَندا دھند فایرِنٛگ۔" اہن سا، کم معاملات چھِ دِن بَر دِن گژھان کٔشیٖرِ منٛز۔ چلو، بِہِو رۄبَس حوالہٕ، السلام علیکم۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔